أزِچ بیٚنہِ کیٛاہ کران؟ تٔمِس چھُنہٕ سوٗٹھٕے مۄکلان أنِتھ، تٔمِس چھُنہٕ سۄنُے مۄکلان أنِتھ، تٔمِس چھُنہٕ گہنَے مۄکلان أنِتھ۔ تہٕ سۄ چھَنہٕ فیشنو منٛزٕے نیران، سۄ چھَنہٕ رسمو منٛزٕے نیران، سۄ چھَنہٕ رٮ۪واجو منٛزٕے نیران۔ یتھ ونن وٲلۍ ووٚنُتھ ژےٚ سۄنتہِ محمد بنتِ مسلم، مسلم رویس ژےٚ ہاے مٔژھمٕژ۔ ژےٚ سۄنتہِ محمد بنتِ مسلم، مسلم رویس ژےٚ ہاے مٔژھمٕژ۔ ژےٚ نِش چھُ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنس شگاف کوٗری۔ ژےٚ نِش چھُ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنس شگاف کوٗری۔ ژےٚ کیٛاہ اوسُے کرُن؟ باغ اوسُے درود آمُت، ژےٚ طرزِ مغرب سرود آمُت۔ کاش بانہٕ مانجن مانجن پرِہکھ، کیٛاہ پرِہکھ؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اوے ووٚنُس أمۍ شٲعرن تہِ، دوٚپنس، باغ اوسُے درود آمُت، ژےٚ طرزِ مغرب سرود آمُت۔ مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری۔ مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری۔ تیٚلہِ کران حیاہس چھہاے مٔتھۍ مٔتھۍ یہِ کوٗر قومٕچ بُتھِس سیٲہی۔ ژٕ پانہٕ پننیو اتھو کھنان چھکھ شرافتس کِتھ قبر کوٗری۔ ژٕ پانہٕ پننیو اتھو کھنان چھکھ شرافتس کِتھ قبر کوٗری۔ دینی ذمہ دٲری وٲلِو نکھٕ، اگر نہٕ وٲلِو، قبل ان تدعوا فلا اجیب لکم، دعا منٛگِو، دعہٕے کَرِوٕ نہٕ قبوٗل پروردگار۔ وتسألونی، پنٕنۍ حاجات ہٮ۪تھ یِیِو رۄب سٕنٛدِ دربار، فلا اعطیکم، یِم کَرِوٕ نہٕ اللہ تعالیٰ روا۔ سوال ہٮ۪تھ یِیِو۔